ये रट बेवन बस ये क्या बाया बस कमाई की में खाद काश करे छै ना करें काशकरी नादनिशम त्रावई मेच परखम करनमच अजगे पे ये खाद बकार आसे तीच खाद त्राव जमीनस हाँ काशकार बाय पन्नी मिथ्सुन टेस्ट अन्ना पन्नी जिलस मज नजदीकी सॉइल टेस्टिंग लेबोरेटरी मज करने विद तो मुकवी आंसरन नमी तो कुलियन हंस तरक्की विचित रलाव जरूरत मुताबिक मुकवी आंसर तो आ यन सल्फर जिंक तो बोरोन ये मुकवी आंसर नजरअंदाज गसन खाद तो ऑर्गेनिक खाद मुनासिब तरीकस में इस्तेमाल करने से बनायो जमीन जरखेज पैदावारियत बढ़ायो लागत करियो कम तो मुल्क विदेशी जर मुबादल बचावनस में करियो मदद तो आ तिमन खादन दियो तरजी यम कम रफ्तार नाइट्रोजन फराहम करान छ मिसाले यूरिया या नीम रलाय से तो करियो वथरन पेट यूरियो छिड़काव ए वाह तुझे बेशक समझदार बनियो मत मजीद जानकारी खतर करियो डिस्ट्रिक्ट एग्रीकल्चर अफसरस या किसान कॉल सेंटर से रब्ता कयम। नाज़रीन मोहतरम अस्सलाम वालेकुम अज़ीज़ कृषि दर्शन प्रोग्राम हेत तुहंदिस खदमत मज हाजिर दोस्तों यह जन ज़राअतुक शोब अत मुख्तलिफ मुंसलिक शोब यम जन अमि खतर ज़रूरी अकिस ज़मींदार सद खतर काश्तकार सद खतर सह यमो मुख्तलिफ शोबों नश फ़ायदा हासिल करान यम सात कत करो पन्ने मेवच मुख्तलिफ किस्मिक मेव ये काश्त करान यम वोपदावान यम तैयार करान यम बाजार सोजान तो अम सत इक्तसादी तौर वारिया फ़ायदे यवान तिकाज अत सतन अकोय बागवल योतन आसान क्या लच बद लुख अत सतन सद सोद या वर्ग पे वाबस्त क्या बागस मज काम करान क्या अमिच तुल त्राय मज काम करान क्या बाजारस मज काम करान अमिच मार्केटिंग युस सह गि बेहतर बन अत गि पोस टूक जबर यून तो यमन मेवन मज टंग तख सठे अहमियत थवान तिकाज अत गज़ाई अहमियत तो इक्तसादी अहमियत यम सात वो गज़ाई अहमियत सानि खतर ज़रूरी टंगु युस जन मेव या अगर मज मज खेमो तम सतन फ़ायदा सेहतस वातान ये जन इक्तसादी युस जन पहलू सह वो अम सतन पोस टूक सान मैशियत बेहतर गसान तो अम सतन सोन गर जबर पे चलान क्या अमिच गज़ाई तो इक्तसादी अहमियत प्रोग्रामुक यह पेश खदमत तह सपद मजीद वजाहत कशीर छ कुदरतन खूबसूरती सत मेवन हंज नेमत तो बख्शमस ये मुख्तलिफ मौसमन मज मुख्तलिफ किस्मन हंद मेव तैयार गसान चाहे तम सब्ज रसदार मेव अस्तन या खुशक मेव पूरे दुनियास मज पन पहचान बनावन वलिस चूंटिस पत दोयम बोड़ सब्ज या ताज़ा मेव युस ये वोपदान छु टांग टांग छ कशीर मज सठा ब्रोह काल पे वोपदावन यवान आमित यस मशहूर मौरूफ सरार शरीफ आस्थानस पे वन ज़ायरीन हौखनामच टंग हचि तबरुकातन दिन तो यम सठा लजीज तो मज़ेदार आसान कशीर मज मुख्तलिफ किस्मन हंद टंग वोपदावन यमन मज बब गोश टाँचे कागजी नाक तो कोशुर नाक सठा मशहूर यह टंग किस्म अक्टूबर नवंबर रतस मज तैयार गसान तो मार्च अप्रैल रतस तान बाजरस मज दस्याब आसान यह टंगस जान कीमत मिलान खुशक करेवा जमीन पे वोपदन वोल नाक टंग सठा म्यूठ आसान तो अमकिस कारोबारस सठा बापर मुंसलिक आसान कन दजन सरार शरीफ वोपदन वोल टंग तु पन्ने मज़ तो लताफत किन अलग दर्ज थावान अत टंग खुशक करेवाहन मज वोपदावन तो नेबरिमन मंडियन मज अत जान पोस ठोक मिलान अत टंग कारोबारस सत्याहन लुकन हंद रोजगार वाबस्त ूंट कुलन हंद पे टंग कुलन मज फैसल थावन ये जन हाई डेंसिटी वालन टंग कुलन मज अमिच जरूरत पेवान कह वन सित जमींदारन पन्न नर्सरियन मज तैयार करना आमत नयन किस्मन हंद कुल फराहम करान ताकि लुक बनावन पन बाग तो करन पन्ने आमदनी मज हुरर यमन बागन मज न ज्यादा आब त्रावन जरूरत पेवान तो न खाद तो दवच अस पज बागबानी महकम दस दिन आमचन हदायतन पे अमल दरामद करें युत जन सोन यह टंग फसल जान तो बेहतर आए दस्याब रोज बहारपुर गांव किस दरवेश सुंदो सठा बजर सरी वनान दरवेश तकदीर बदलान तोई तम जमींदारी हज तिच कत वनान यमो सत फसलिक ढेर लगान मगर अकि दोह द्राव दरवेश सुंद राज नुन किसान कॉल सेंटर पे जानन बेहतरीन जमींदारी हज प्रत कत जमींदारी हूं कत मसला तो किसान कॉल सेंटर पे जमींदारी हंदन माहिरन सलाह मशवर
فوراً تمی سات پننی زبان مز کت کرت زمینداری نسبت کن تہ صلاح مشور یا سوال خطر لو مفت نمبر 1800 ناظرین محترم یم زن مختلف شعبہ زراعت ات مز ساروی کھت بوڑ شعبہ سہ گو دانیک شعبہ ات ستھ لک وابستہ تو تکیازِ یُس زن یہ دانہ یہ سن بتہ گوٹ آسان یم سات یہ دان کھار آسہ کچھ مز آسہ یم سات یہ موجود آسہ اس اخ اطمینان پٲدٕ سپدان اتی باقی کامہ کارس کنتھ رٲغب سپدان تو یُس زن یہ دانہ اس محنت مشقت ات سونتہ پہ ونس تامت کرمژ واریاہ اس کھاد ترٲمٕژ اس مختلف یم زن گھر پٲٹھۍ تم ات مز ترٛایمژ یا ماہرانہ مشورن تحت اس کٲم کٔرمٕژ تو ونکس وارٕ کارٕ یہ دانہ تیار تو لونُک یُس زن سلسلہ ات مز اس واریاہ احتیاط کرُن تکیازِ ونس تامت یۄس محنت اس کٔرمٕژ ونکس اگر اس معمولی احتیاط کرو امہ سۭتۍ کھسہِ یہ رہتہِ تو دانہ لوننس دوران کیا احتیاط ورتاون یا یم زن اس فائدہ یُس زن زر یونیورسٹی ہند مختلف اقسام ریلیز کرنا آمت تمو سۭتۍ کۭتیاہ فائدہ تہند کۭتیاہ فائدہ اس تو اس کۭژاہ اقتصٲدی بہتری سپدان امہ سۭتۍ کیا احتیاط کرُن دانہ لوننس دوران ات نسبت زان ڈاکٹر رئیس احمد بٹ صٲب یم SMS اگرونمی شعبس سۭتۍ کرشی وگیان کیندر کپوارہ ؤلِو وٕچھِو پروگرامُک یِہوٚے حصہٕ یتھ منٛز تۄہہِ مزید وضاحت سپدِ چونکہ تۄہہِ چھُو پتہ کہ دانہِ کوٗتاہ اہمیت چھِ تھاوان سٲنۍ ویلی منٛز سٲنِس کٔشیٖرِ منٛز تقریٖباً 95 پٮ۪ٹھ 95% لوٗکھ چھِ تِم یِمن وٕنکٮ۪س دانہِ اَسہِ یَتھ أسۍ وَنان چھِ سٹیپل فُڈ دانہِ چھِ تِمن سٹیپل فُڈ باقٕے یِم 5 to 8% لوٗکھ چھِ تِم تہِ چھِ اکھ ٹایم بَتَے کھٮ۪وان مگر تِمن یُس دوٚیِم ٹایم چھُ سُہ چھُ تِمن یا آسٮ۪کھ کٕنکہٕ ژوٚٹ نتہٕ کھٮ۪ن مکاے ژوٚٹ چوٗنٛکہِ وٕنکٮ۪س چھِ أسۍ لنگیٹ کِس ماور علاقس منٛز یتھ منٛز کرشی وگیان کیندر کۄپوٲرۍ اکھ FL بارٕ پیمانس پٮ۪ٹھ اکھ کٲم چھِ کٔرمٕژ FLD چھکھ دِژمٕژ دانس پٮ۪ٹھ تہٕ یہِ حظ چھِ تقریٖباً 200 کنال ییٚتٮ۪تھ اَسہِ SR4 لٲگِتھ یہِ حظ چھِ اَسہِ وٕنکٮ۪س وٕچھِو تُہۍ یتھ 200 کنالس پٮ۪ٹھ FLD دِژمٕژ کرشی وگیان کیندرن یُس اَسہِ دِژمٕژ چھِ یپٲرۍ لنگیٹ ماور علاقس منٛز تہٕ ڈسپایٹ کووِڈ حالات ٲسۍ واریاہ حالات ٲسۍ نوزٕکۍ تِم پتہٕ تہِ کٔر انڈر د لیٖڈرشِپ آف ڈاکٹر سجاد محدیٖن یُس یپٲرۍ کووِڈس منٛز یِمو کٔرٕکھ کٲم وٕنکٮ۪س وٕچھِو تُہۍ SR4 کۭتِس ایریاہس چھِ یپٲرۍ لٲگِتھ یہِ حظ چھِ یِہے کرشی وگیان کیندرن FLD دِژمٕژ تہٕ یُس اَسہِ SR4 چھُ یہِ حظ چھُ واریاہ اہمیت تھاوان اگر أسۍ یہِ کمپیر کرون پرانٮ۪ن ویرایٹیٖزن سۭتۍ یا یِم اَسہِ لینڈ ریسز یِمن أسۍ وَنان چھِ یِم اَسہِ پرانہِ آسہٕ یا تمہِ پتہٕ یِم ویرایٹیٖز آیہِ یہِ چھُ واریاہ اہم اکھ کٲم کٔرمٕژ سانہِ یونیورسٹی یُس یہِ SR4 یِمو یہِ ویرایٹی ڈیولپ کٔرٕکھ تہٕ تمہِ پتہٕ کرشی وگیان کیندرٕچ کٲم یِہے ویرایٹی پاپولرایز چھِ کران زٔمیٖندارن منٛز تہٕ ییٚمیُک ییٖلڈ یُس پوٹینشل چھُ سُہ چھُ تقریٖباً دۄگنہٕ پرانٮ۪ن ویرایٹین نِش تہٕ یا یِم باقٕے ویرایٹیٖز یونیورسٹی ڈیولپ کرِ تِمن نِش چھُ دۄگنہٕ ییٚمیُک ییٖلڈ پوٹینشل تقریٖباً چھِ گژھان اگر أسۍ رِسٲرٕچ فیٖلڈس پٮ۪ٹھ وٕچھو 90 کویِنٹل گژھان چھِ اگر اَسہِ ییٚتہِ پٔتمہِ لٹہِ تہِ گوٚو ایسٹِمیٹ اکھ ییٚتہِ تہِ چھُ گوٚمُت 70 پٮ۪ٹھ 65 کویِنٹل تام ییٚمِچ یہِ حظ یہِ پیداوٲری صلٲحیت بڑیمٕژ تہٕ اگر دوٚیِم کتھ چھِ اَمِچ یہِ کہِ یہِ چھِ بلاسٹ ریزسٹنٹ راے یُس وٕنکٮ۪س راے تقریٖباً سٲرسٕے پرٛٮ۪تھ جایہِ دانٮ۪س چھِ لگان پرٛٮ۪تھ جایہِ چھِ لگان سُہ پرٛٮ۪تھ کُنہِ ویرایٹی کوٚر تٔمۍ اٹیک چاہے کم یا زیادٕ اٹیک گوٚو مگر اَسہِ وٕچھ یہِ SR4 وٕنکٮ۪س تہِ ٲسۍ أسۍ وٕچھان وٕنکٮ۪س پھیٖرۍ أسۍ تمام یتھ ایریاہس یُس یپٲرۍ لٲگِتھ چھِ SR4 ییٚتہِ چھِنہٕ کُنہِ تہِ اگر 2% تہِ چھِنہٕ بلاسٹُک اثر یتھ کِہیٖنۍ حظ تہٕ یُس امیُک اَسہِ ہیُل وٕچھِو تُہۍ یتھ گٔنٛزرٲے اَسہِ ؤنی پھٔلۍ 102 پھٔلۍ چھِ یتھ یِوان أکِس ہِلِس منٛز ییٖلڈ پوٹینشل یُس مےٚ ووٚن تۄہہِ یتھ چھِ 90 کویِنٹل نیران پٔر ہیکٹیر تہٕ فارمٲرٕس فیٖلڈس پٮ۪ٹھ تقریٖباً نیرِ یتھ 65 کویِنٹل تام سُہ چھُ واریاہ اصل ویرایٹی اکھ بلاسٹ ریزسٹنٹ چھِ تہٕ بیٚیہِ چھِ ییٚمِچ ہایٹ اگر تُہۍ وٕچھِو وٕنکٮ۪س تہِ وٕچھِو میانہِ ہایٹہِ تقریٖباً چھِ یہِ 5 فُٹ قریٖباً وٲژمٕژ ییٚمِچ ہایٹ پتہٕ یُس اتھ اہم خصوٗصیت اَسہِ ریٖسنٹلی اَسہِ وٕچھ یُس یپٲرۍ واو راتھ کوٚرُن یہِ چھِ بالکُل لاجِنگ ریزسٹنٹ چھُ یتھ چھُ سٹم واریاہ اصل مضبوٗط قلم چھُ یتھ یُس أسۍ یہِ سٹم چھُ یتھ آسان یہِ چھُ واریاہ مضبوٗط یِم نہٕ اتھ دیُت پھیرنہٕ کِہیٖنۍ ہوا سۭتۍ تہٕ وۄنۍ ییٚمیُک پیکیج یُس چھُ یہِ چھُ نارمل پیکیج یتھ چھنہٕ کانٛہہ تہِ خاص کانٛہہ أسۍ باقیو ویرایٹیٖزو نِش کران یہِ أسۍ باقین ویرایٹیٖزن پیکیج فالو چھِ کران سُے پیکیج چھِ یہِ یتھ تہِ دِوان سٹاٹ کوٚر دانہِ ترٛوو نرسری منٛز نرسری کٔڑ ٹرانسپلانٹنگ وِزِ ووت تمہِ ساتہٕ دیُت
تمہِ ساتہٕ وٕچھ اَسہِ 50% ڈوز دِتُس نایٹروجنُک 100% ڈوز دِتُس فاسفورسُک تہٕ پوٹیشُک بیٚیہِ ترٛووُس زِنک ہنا سۭتۍ یُس لوٗکَن منٛز یہِ ایویرنیس کَم چھِ زِنک چھِنہٕ ییٚتہِ اِستعمال کَران کِہیٖنۍ مگر KVK کۄپوٲرِس چھِ کٲم کٔرمٕژ کہِ پرٛٮ۪تھ جایہِ ییٚتٮ۪تھ تہٕ اَسہِ وٕچھ وٕنیُک تانۍ ٹرٛایل تَتٮ۪تھ چھِ زِنک تِمو سۭتۍ پنٛنِس پیکیجَس دیٛانومُت مٔزیٖد ییٚمہِ ساتہٕ اَسہِ یہِ پَتہٕ ٹرٛانسپلانٹِنٛگ کٔر وٕنکٮ۪س چھُ تُہۍ وٕچھِو یہِ آسہِ تقریٖباً چھِ یہِ ویٖڈ فِرٛی یَتھ منٛز نہٕ خاص گاسہٕ چھِ کینٛہہ وٕچھ اَکھ جاے آسہِ ییٚتٮ۪تھ ہم کُلٮ۪ن روزان چھِ سُہ چھِ روزِ مگر تَمہِ خٲطرٕ کیٛاہ کوٚر تَمہِ خٲطرٕ تہٕ آو یِمَن ۂربِسایڈ وقتَس پٮ۪ٹھ دِنہٕ مارکیٹَس منٛز یُس اِریز یا ایٖروس چھِ یِوان یَتھ منٛز أسۍ وَنان چھِ أکِس منٛز چھُ آسان پرٛٹِلاکلور تہٕ میٹسلفران مِتھایل سُہ چھِ أسۍ دِوان یِمَن سۭتۍ اَتھ دیُتمُت چھُکھ أمِس فارمَرَس تہٕ سۭتۍ فارمَر تہِ چھُ مےٚ وٕنکٮ۪س ییٚتی مٔزیٖد کَرو أسۍ کَتھ یُس حظ اَسہِ پرٛاگرٮ۪سِو فارمَر چھُ ٹھوکر صٲب ییٚتٮ۪تھ یِمَن اَسہِ یہِ FLD دِژمٕژ چھِ اَکھ فارمَرا چھُ یِمو منٛز یِمَن اَسہِ FLD دِژ تِمو منٛز چھُ ٹھوکر صٲب تہٕ اَکھ پرٛاگرٮ۪سِو فارمَر تہٕ یِمَن سۭتۍ کَرو أسۍ کَتھ تہٕ یِمَن وٕچھو کہِ کیٛاہ چھِ ییٚمیُک اگر أسۍ پرٛانٮ۪ن ویرایٹیٖزَن سۭتۍ أسۍ کَرو یہِ کَمپِیَر اگر اَمیُک مُقابلہٕ تِمَن ویرایٹیٖزَن سۭتۍ کَرو تہٕ ییٚمِچ پٔرفارمنس کیٛاہ باسان تۄہہِ کِژھ چھِ ٹھوکر صٲب اِنشاء اللہ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ وٕنکٮ۪س یِم SR4 اَتھ کوتاہ چھُ اَتھ چھُ ڈبل کرٛاپِنٛگ چھِ اَتھ وٕنکٮ۪نس گژھان کیٛازِ یُس اَسہِ پٔتِم ویرایٹی ٲس تَتھ اوس اَسہِ ہیٚلِس نیران 50 to 75 100 پھلہِ اوس آسان لاسٹ ییٚلہِ کہِ زَن یَتھ أسۍ وٕنکٮ۪س گٔنٛزراوان چھِ پَنُن ہیوٚل أسۍ یہِ چھُ 200 پٮ۪ٹھ 200 پھلٮ۪ن تامَتھ اَکھ ہیوٚل أتی چھُ تران فِکرِ یہِ چھُ ڈبل کرٛاپ دوٚیِم چیٖز چھُ یَتھ وۄنۍ گوٚو کینٛژھا گژھان زٔمیٖندارَن منٛز تَتھ ترکیٖبَس منٛز گژھان یِمَن چھِ أسۍ وَنان پرٛٮ۪تھ ساتہٕ KVK یَن ووٚن یِمَن پرٛٮ۪تھ ساتہٕ تُہۍ ٲسۍتو 1 تہٕ 2 ہاے 3 ہاے لاگان چھِنہٕ زٔمیٖندار سٲری مانان کینٛہہ تِم چھِ لاگان 10 12 15 ہاے تَتھ چھِ وجہ گژھان پَتہٕ یہِ وٕچھو یہِ چھُ یِہوٚے SR4 اَمِچ ہایٹ چھِ وٕنکٮ۪س 2 فُٹ تامَتھ یہِ چھُ 5 فُٹ وجہ چھُ یہِ چھِ آمٕژ 2 ہاے لاگنہٕ ییٚمۍ چھِ کوٚڑمُت ییٚمیُک مۄچر چھُ وٕنکٮ۪س واریاہ ہیٚلِس چھُ وٕنکٮ۪س اَتھ نِش اَمہِ نِش زیادٕ ہُمیُک ہیوٚل آسہِ اَمہِ نِش کَم اَتھ آسہِ 2.5 ہَتھ پھلہِ تہٕ یِتھَے پٲٹھۍ یُس پرٛٲنۍ ویرایٹی ٲس تَتھ ٲسۍ نیران 2 کویِنٹَل ٹُو 2.5 کویِنٹَل کَنالَس اِنشاء اللہ چھِ مےٚ یَتھ پوٗرٕ اُمید یہِ دی 5 کویِنٹَل یُہُس کَنالَس اَمیُک ہسا چھُ میلان KVK کۄپوارہَس اَمیُک یہِ چیٖز کیٛازِ ییٚلہِ ہسا وۄنۍ وِزِ اَتھ وقتہٕ ٹرٛینِنٛگ دِژ تہٕ یَتھ کوٚر نہٕ بیٚیہِ تہِ آیہِ اَمہِ پَتہٕ کینٛہہ ویٖکنیس فیٖلڈٕ پَتہٕ فیٖلڈٕ سۭتۍ نظر دِوان کُنہِ جایہِ ما چھُ کینٛہہ بٕلاسٹ ما چھُ کانٛہہ قٕسم ما چھُ یِم روٗدۍ وقتہٕ پرٛٮ۪تھ ساتہٕ اَسہِ سۭتۍ پرٛٮ۪تھ اَمہِ منٛز اِنشاء اللہ أسۍ گٔے کامیاب یَتھ منٛز ڈبل کرٛاپِنٛگ پٮ۪ٹھ حظ چھِ میٛٲنۍ میسیج یہِ زٔمیٖندار بایَن خٲطرٕ کہِ یُس یہِ سانہِ یونیورسٹی اَکھ بٔڑ بار کٲم چھِ کٔرمٕژ یہِ SR4 ویرایٹی چھَکھ رِلیٖز کٔرمٕژ بنٲومٕژ چھَکھ یہِ ویرایٹی یہِ کَرَن تِم کٲم یَتھ میکسِمَم ایریاہَس پٮ۪ٹھ کَرَن تِم یہِ چوٗنٛکہِ یہِ چھِ تِم بیٚیہِ مِڈ آلٹِچوٗڈ خٲطرٕ آمٕژ یہِ ویرایٹی تِم کَرَن سٲنِس KVK یَس سۭتۍ کانٹیکٹ کِرٛشی وِگیان کیندر کۄپوارِس سۭتۍ تِمَن نِش آسہِ کانٛہہ تہٕ ڈایریکشَن آسہِ تِمَن ضوٚرَتھ کانٛہہ تہٕ اِنسٹرٛکشَن آسہِ ضوٚرَتھ اَسہِ نِش کَرَن حٲصِل اَتھ مُتعلِق اَتھ SR4 مُتعلِق تہٕ بیٚیہِ کَرَن میکسِمَم ایریاہَس منٛز یہِ SR4 اَتھ منٛز چھُ ڈِپاٹمٮ۪نٛٹ آف ایٚگرِکَلچَرُک تہٕ اَکھ اِمپاٹَنٛٹ رول تِہِنٛدۍ فیٖلڈ فَنٛگشنٔریٖز تہِ چھُ واتان ٹایمہٕ پَتہٕ ٹایمہٕ تہٕ تِمَن نِش تہِ چھُ تِم تہِ چھِ یونیورسٹی نِش یہِ پرٛوکیر کَران پَتہٕ چھِ تِم تہِ فارمَرَن نِش یہِ سیٖڈ واتناوان अम्मा खाना दे दो ना। सबर कर गोलू, अभी दाल नहीं गली है। तू फिक्र ना कर गोलू की अम्मा, अब की बार अपनी दाल खूब गलेगी। क्या मतलब जी? अब की बार NFSM के तहत दाल की पैदावार को बढ़ाने के तरीकों को दिखाने के लिए देश में 1000 क्षेत्र चुने गए हैं, जिसमें हमारा इलाका भी आ गया है। पर इससे हमें क्या फायदा? हमें 5 एकड़ खेती के लिए खाद और कीटनाशक के अलावा बढ़िया बीजों की एक मिनी किट भी मिलेगी। इतनी दाल का करेंगे क्या जी? अरे भगवान, सरकार ने दलहन का समर्थन मूल्य भी खूब बढ़ा दिया है और इनकी खरीद का भी पूरा इंतजाम कर लिया है। इससे आमदनी बढ़ेगी और फिर हमारा गोलू अच्छे स्कूल में जा करके कृषि वैज्ञानिक बनेगा। हाँ। नाज़रीन मोहतरम, यम जन ज़राअतक मुख्तलिफ शोबे यथ मज पान कोशिश करान तह तान गस सो खबर वातन यस तह बर वक्त जरूरत लगे तिकाज वनकस तरक्की सपदान दो खुद दो ये बाकी शोबे तिमन मज तो ज़राअत किस शोबस मज तरक्की सपदान तो पन्ने तरफ कोशिश करान यमन मुख्तलिफ शोबन मुतलिक वातनाओ तह ताम वक्तस पे जानकारी योत तह वक्तस पे पता लगे कि क्या नव तौर तरीक वर्तावन काश्तकारी मज तो कत्या फ़ायदे बख्श यम काश्तकारी हंद शोबे वली वो प्रोग्राम यह मज तह बेहतर जानकारी हासिल सपदे।
گومی دوستو یت پہ معلوم سون کشی درشن ٹیم وز تو وقت وقت دور دراز علاقن مز گسان تو آز سون کشی درشن ٹیم سوپور منڈی مز سون مدعا تو مقصد یہ تہ گز بر وقت زانکاری بہم سپدن چاہے سہ ہارٹیکلچر شعبہ سون چاہے سون زرعی شعبہ تو ونکس سپٹمبر ریت چلان تو یت من میوہ پن والان کلیو پہ تو یژھان تہ گوٚژھ سۄ زانکٲری بہم سپدٕنۍ ییٚمہِ سۭتۍ تُہنٛدِس مالس جان پونٛسہٕ ٹونٛک یی یعنی کِتھ پٲٹھۍ چھِ اتھ گریڈنگ کرٕنۍ کِتھ پٲٹھۍ چھِ اتھ پیکنگ کرٕنۍ تہٕ کِتھ پٲٹھۍ چھُ اَسہِ پتہٕ یہِ منڈی منٛز سوزُن کمہِ کمہِ چیٖزُک چھُ خیال تھاوُن ییٚمہِ ساتہٕ أسۍ یہِ مال والو تہٕ ونکیٚنس چھِ أسۍ سوپور منڈی منٛز تہٕ مےٚ سۭتۍ چھِ فیاض احمد ملک صٲب یِم بحیثیتہِ چیئرمین چھِ ییٚمہِ منڈی ہٕنٛدۍ تہٕ کِتھ پٲٹھۍ چھُ ونکیٚنس مال یِوان تہٕ کِژھ ریٹ چھِ یتھ مالس یِوان تہٕ کیاہ پزِ اَسہِ کرُن ونکیٚن کِس یتھ موسمس منٛز تہٕ فیاض صٲب السلام علیکم. فیاض صٲب تُہۍ چھِو بحیثیتہِ چیئرمین بحیثیتہِ صدر چھُو تُہۍ یتھ پریزڈنٹ چھُو تُہۍ یتھ سوپور منڈی ہٕنٛز یۄس ایشیاہٕچ ساروی کھۄتہٕ بٔڑ منڈی چھےٚ تہٕ چوٗنٛکہِ ونکیٚنس چھُ سپٹمبر ریٚتھ چلان تہٕ لُکھ چھُ کُلیو پٮ۪ٹھ میوٕ والان تہٕ اَسہِ کِتھ پٲٹھۍ پزِ یہِ میوٕ والُن کِتھ پٲٹھۍ ہیٚکہِ اَسہِ جان ریٹ یِتھ یا پیکِنگ کِتھ پٲٹھۍ چھےٚ کَرٕنۍ گریڈِنگ کِتھ پٲٹھۍ تہٕ پتہٕ کِتھ پٲٹھۍ چھُ اَسہِ یور سوزُن یہِ تہٕ کیاہ پزِ سٲنِس باغہٕ وٲلِس ونکیٚنس کرُن ہنا دِتو سانٮ۪ن باغہٕ والٮ۪ن تَمِچ زان فیاض صٲب. یُس یہِ سٲنۍ منڈی چھِ یہِ چھِ ایشیاہس منٛز ساروی کھۄتہٕ بٔڑ منڈی تِکیٛازِ ییٚمہِ ساتہٕ یہ گئی 1989 میں یہ اسٹیبلش ہو گئی ہے اور اس کے بعد یہاں کے گروورس کو کافی سارے جو فائدے ہیں اس منڈی سے مل چکے ہیں. آپ دیکھ رہے ہیں خود ہی کہ اس منڈی میں کتنا بڑا کاروبار چل رہا ہے اور لوگوں کو چاہیے کہ اپنی گریڈنگ کا خاص خیال رکھیں. یم پرس گئی 5 اگست پہ گئی حالات خراب یم سۭتۍ سون میوٕ باقین منڈین ہیوٚک نہٕ وٲتِتھ کینٛہہ گروورن گوٚو واریاہ نقصانات تمہِ سۭتۍ. پتہٕ یُس اَسہِ اُمید ٲس کہ یِہُس کہ مارکیٹ روزِ ٹھیٖک سون فصل چھُ اصل پٲٹھۍ مگر بدقسمتی تہِ گٔے یُس COVID-19 گوٚو امہِ سۭتۍ تہِ گٔے پریشٲنی لاک ڈاوُن گوٚو باقین منڈین منٛز نیبر ہیوٚک نہٕ سون مال تِتھ پٲٹھۍ گٔژھِتھ کہِ دوٚیِم کتھ گٔے اتھ منٛز یہِ فیاض صٲب گۄڈٕ ونو بہٕ تۄہہِ یہِ سوال زِ چوٗنٛکہِ ونکیٚس چھُ COVID-19 چلان تہٕ یتھ منٛز چھا ییٚتہِ سوشل ڈسٹنس ہُنٛد خیال یِوان تھاونہٕ یا ماسک چھا لاگان یِم چوٗنٛکہِ أسۍ چھِ وٕچھان زِ جمع غفیٖر چھُ ییٚتہِ باپارٮ۪ن ہُنٛد چاہے باغہٕ والٮ۪ن چاہے گروورن ہُنٛد تہٕ تُہُنٛد ہدایت کیاہ چھِ امہِ حوالہٕ. اَسہِ چھِ برابر یُس سوپس تحت أسۍ کران چھِ اَسہِ چھِ پنُن سٔرکیوٗلر اکھ کوٚڑمُت کہ سوشل ڈسٹنس اَسہِ چھِ باضٲبطہٕ اکھ ٹنل اکھ تھٲومٕژ ییٚتہِ یُس اتھ چیک چھِ کران باضٲبطہٕ مشیٖن چھِ اَسہِ تھٲومٕژ یُس ٹیمپریچر چیک چھِ کران تمام چھِ أسۍ چھِ پرٛٮ۪تھ کُنہِ ہفتہٕ پتہٕ ہفتہٕ سٔرکیوٗلر اکھ کڑان کہ سوشل ڈسٹنس تھٲیِو ییٚمہِ سۭتۍ اَسہِ پرابلم گژھِ نہٕ کینٛہہ تِکیٛازِ یہِ چھُ بٔڑ بار صنعت اکھ یہِ چھُ سیٖزن آسان 5-6 رٮ۪تن ہُنٛد امہِ سۭتۍ گوٚژھ نہٕ اَسہِ خۄدا دِنہٕ کانٛہہ تہِ دِقت واتٕنۍ اور برابر چھِ أسۍ یِم اَسہِ گایڈ لاینٕز چھِ امہِ کووِڈٕچ تتھ برابر چھِ أسۍ پکان تِکیٛازِ گروورن چھِ أسۍ التماس کران تِم تہِ تھٲیِن سوشل ڈسٹنس ییٚمہِ سۭتۍ سٲنِس کاربارس پٮ۪ٹھ اثر پیٚیہِ کینٛہہ. چوٗنٛکہِ ونکیٚس ہیوٚتُن سپتمبر ریٚتھ چھُ چلان یہِ ہسا باپاریو یا باغہٕ والیو ہیوٚت یِم زن گروور چھِ اتھ سۭتۍ مُنسلک تِمو ہیوٚت مال والُن تہٕ کیاہ پزِ تِمن کرُن تاکہِ تِمن یی جان ریٹ یا پیکنگ کیاہ چھُ کرُن کِتھ پٲٹھۍ سوزُن یتھ تُہنٛزِ منڈی منٛز تہِ مال تِمن یی جان پونٛسہٕ ٹوٗک اتھ. تِکیٛازِ ییٖژ بٔڑ منڈی چھِ یتھ چھِ ونکیٚنس ساوُتھ نارتھ تہٕ سینٹرل کشمیٖرُک تمام قریٖبن 50 to 60% میوٕ یُس کٔشیٖرِ ہُنٛد سُہ چھُ یتھ سوپور منڈی منٛز یِوان کٕننہٕ. أسۍ چھِ ونکیٚنس گورمنٹس یِہے التماس کران پٔتمیو 5 رٮ۪تو پٮ۪ٹھ اوس کنٹِنیوٗس تِمن یہِ ونان کہ MIS سکیٖم کٔرتو تُہۍ چالو تِکیٛازِ یۄس گٔے سکیب یُس گٔے قریٖبن 50% سکیب گٔے سٲنِس میوس ییٚمہِ سۭتۍ اَسہِ سی گریڈ مال واریاہ گوٚو. أسۍ چھِ گورمنٹس یِہے رِکویسٹ کران کہ تِم کٔرتن MIS سکیٖم لانچ تِکیٛازِ گروور یہِ سی گریڈ مال سون گوٚژھ نہٕ نیبرِمٮ۪ن مارکیٹن منٛز گژھُن کینٛہہ ییٚمہِ سۭتۍ سٲنِس A گریڈ تہٕ B گریڈ مالس پٮ۪ٹھ بُرٕ اثر چھُ پیٚوان. أسۍ چھِ گروورن یِہے التماس کران کہ سی گریڈ مال کٔرِنۍ تِم ٹوٹلی کنزیوٗم ییٚتی کہ تِم گٔژھۍ نیبرِمٮ۪ن مارکیٹن منٛز گژھُن کہِ ییٚمہِ سۭتۍ اکھ اثر پیٚیہِ نیبرِمٮ۪ن مارکیٹ سٲنِس أکِس نمبرس یہِ چھُ اصل پیٚوان ییٚمہِ سۭتۍ اَسہِ مارکیٹ ڈاوُن چھُ گژھان. اگر أسۍ ریٹہِ ہٕنٛز کتھ کرو تِم شروعاتٕے چھےٚ وُنہِ چھِ لُکھ سٹاٹٕے کوٚر یِمو وُنہِ پننیو کُلیو پٮ۪ٹھ مال وان تہٕ ونکیٚنس چھُ ییٚتہِ کٲفی رش تہِ یِمن گروورن ہُنٛد یِم زن یور مال چھِ سوزان تہٕ کیاہ نٔویت چھےٚ ریٹٕس ونکیٚنس. ونکیٚنس چھِ یِہے نٔویت حظ تِکیٛازِ تُہۍ مٲنتو انڈیاہس منٛز اگر ساروی کھۄتہٕ بوٚڑ دساور چھُ سُہ چھُ کٲشُر ایپل یُس قریٖبن 8 سے 9 رٮ۪تھ کنٹِنیوسلی چلان چھُ. أسۍ چھِ گروورن یِہے اپیٖل کران کہ تِم تھٲیِن پنٕنۍ گریڈنگ صحیح طریٖقس منٛز کٔرِنۍ تِم اور ان کو اچھا پیسہ مل جائے گا. لیکن بدقسمتی سان یُس مےٚ امہِ برونٛٹھ تہِ ووٚن سکیب گٔے یۄس سٲنِس مالس گٔے سۄ پریشٲنی ییٚمہِ سۭتۍ اَسہِ بُرٕ اثرات پیٚیہِ تِکیٛازِ سون یہِ سٲنۍ منڈی ٲس ونکیٚنس یتھ منٛز ییٚلہِ 400 گاڑِ آسہٕ نیران ونکیٚنس نیران 100-150 گاڑِ تِکیٛازِ مال درٛاو یہِ اوس کم سکیب سۭتۍ گوٚو مال سون خراب. سٲنۍ اپیٖل چھِ یِہے کہ گروور گژھن پنُن مال طریٖقس منٛز یور والٕنۍ ییٚمہِ سۭتۍ نہٕ اَسہِ نۄقصانات گژھن. پرسٕکۍ مُقابلہٕ کِژھ چھےٚ یِہُس ریٹ مالس؟ پرسٕکۍ وٕچھ حظ ییٚتہِ جنرل أسۍ مال وٕچھو
परसुक हिसाब माल वनस कम मगर यु सी ग्रेड माल तम से मार्केट कम या वनस मोनो तुम कत अगर सोन माल 90% मार्केटस मज ग तम सात मगर सैनिस माल सू रेट उस पत्मो 10 वरियो पे कहें लेकिन खर्चा तुम ज्यादा अगर वो करीबन 400-500 रुपये सान पेट खर्च पत अगर मार्केटस मज ये 400-500 अमुक मतलब गो ग्रोवर ट्रेडर बायर यह टोटल लास मज अत मज गवर्नमेंट सपोर्ट अगर तुम वो हिमाचलस मज वो तक ट्रांसपोर्टस पे सब्सिडी पेस्टिसाइडस पे सब्सिडी बाकी चीजन पे सब्सिडी मगर बदकिस्मती सान गवर्नमेंट तवज्जो सान इंडस्ट्री कुन तिक्या 70% लुक इंडस्ट्री सत वाबस्त यम फैसिलिटीज गई गवर्नमेंट की तरफ तुम मुहैया मिलान कुस माल कम किस्म माल वनकस मंडी मज वातान वनकस ज्यादा पहन डेलिशियस तो अमरीकन सोन फसल करीबन 30-40% मन नेरान सह कंज्यूम ग सोपोर मंडी मज बांग्लादेश पे डायरेक्ट खरीदार ये रोजान मगर अस कर अम ब्रो कि लुक मत छक रंग दवा कि ये सैनिस मेवस नुकसान गसान और आज तमिक रिजल्टस नेरान कि तब सोन माल वातान बांग्लादेश तक अमुक कलर आसान चेंज गुमुत बह कर बे तुंद वसादत ग्रोवरन यह अपील कि रंग दवुक इस्तेमाल म करें तुम के सो वनकस सान मंडी मज ज्यादा पहन डेलिशियस तो अमरीकन वनकस तुम वुचान तुद नजर ब्रो कन यह कन डिमांड किस मालस डिमांड एक्चुअली लॉकडाउन बुथ वनकस कोविड बेमार नेबर मार्केटन मज चलान तुम वो सोन माल अगर महाराष्ट्र गसान बम्बई गसान अहमदाबाद गसान मगर तक वनकस अमुक असर कि कोविड ये कोविड लूख खान त्रेल तुम नेरान मार्केटस मज कि तम सैनिस मेवस पे बुरा असर पे ये सही मार्केट मिलान क्या वनकस ग्रोवरस कर ग्रोवरस पे यूत यूत एहतमाल कर रंग दवा इस्तेमाल कर कि आराम सान माल वाल युथ सैनिस मालस बुथ मार्केटन मज रेट ये सोन माल कंज्यूम गोस गन 50% अगर तक लूख 70-60% वाल तम सैनिस यथ मेवस मार्केट कम यो यह रूद अस पे अम पे सैनिस अत आवा रंग अम यह अल्लाह ताला सुन निज़ाम तम ये टाइमस पे रूद त्रावन तम तो कि लेकिन सब कुछ उसी के हाथ में है अम मतलब गो कि अगर रात रूद पे इन 4 दिन इससे भी हमारे लिए बहुत अच्छी बात है कि सेब के लिए हमारा ये बहुत अच्छा ٲखरस पे कस अहम कत कस मैसेज तुम ये सान प्रोग्राम के हवाले बाग वालन दिन यसान ग्रोवरन दिन यसान बहुत तमाम ये ग्रोवर ये फ्रूट मंडी सम कर बहुत तुम यह अपील कर कि तुम दिन ग्रेडिंग की तरफ ध्यान दें बे करें तुम कोशिश कि रंग दवा का इस्तेमाल मत करें आराम सान वालन तुम पन माल हर टाइम हमको रेट मिल जाएगा बे चीज़ सी मंडी इसमें कंज्यूम बहुत होता है हमारी तमाम इंडिया से यहाँ के बाहर के जो खरीदार हैं लेकिन बदकिस्मती मैंने बार कहा जो कोविड की भी हमारे अभी खरीदार उस तरह से नहीं आ रहे हैं जिस तरह यहाँ होते हैं बांग्लादेश के कस्टमर भी अभी उस तरह नहीं आते हैं जिस तरह यहाँ आते हैं हर साल मगर यह उम्मीद कि इंशाल्लाह लुक करन अत कि कॉपरेट करन कि आराम सान वालन पन माल ये सोन यह मार्केट ठीक रोज और यह सन मेव इंडस्ट्री बे गवर्नमेंटस अपील कर कि तुम दिन ये फ्रूट इंडस्ट्री कुन तवज्जो ये 12 लाख फैमिलीज अत वाबस्त करीबन 40 से 45 लाख लोग जो इससे वाबस्ता इस फ्रूट इंडस्ट्री के साथ इसका मतलब 70% लोग जो कश्मीर वैली में इस फ्रूट इंडस्ट्री के साथ वाबस्ता गवर्नमेंट को चाहिए कि इसकी तरफ ध्यान दें अगर फ्रूट इंडस्ट्री उसके बाद यहाँ टूरिज्म है लेकिन इस फ्रूट इंडस्ट्री की तरफ कोई गवर्नमेंट की आदमी तवज्जो अब आप इस हमारी मंडी की तरफ देख लें यहाँ इंफ्रास्ट्रक्चर की कमी है वाटर सप्लाई पानी की यहाँ कमी है यहाँ लाइटों की कमी है यहाँ रोड्स की कमी है यहाँ बाथरूमों की कमी है यहाँ ट्रांसपोर्ट की कमी हमको महसूस होती है हमारे आपकी वसादत से मैं गवर्नमेंट से यही अपील करता हूँ कि इतनी मंडी में तवज्जो दें और इस मंडी को आगे बढ़ाने में अहम रोल अदा करें। अरे हरकू वाह बीज कीटनाशक और आज खाद भी अरे इतना खर्चा कहाँ से अरे खर्च की चिंता किसे है मेरे पास है ये किसान क्रेडिट कार्ड अरे बैंकों द्वारा जारी इस कार्ड से किसान उसकी सीमा तक की रकम कभी भी बैंक से निकलवा सकता है और खेती बाड़ी की सामग्री कभी भी खरीद सकता है। तो हरकू भैया एक कार्ड मेरे लिए भी। किसान क्रेडिट कार्ड के लिए नजदीकी बैंक से संपर्क करें और पाएं ढेर सारे लाभ। दोस्तों ये अजुक सोन प्रोग्राम तो यथ मजन
کوتاہ کھوتو تۄہہِ ٹاری یِم مختلف یِم زَن شعبہٕ چھِ آز یِم مختلف سیگمنٹ چھِ تُہنٛدِ خٲطرٕ أسۍ پیش کران اَتھ نسبت ہیٚکِو تُہۍ پنٕنۍ راے سوٗزِتھ حظ سون ای میل ایڈرس چھِ ddk.srinagar@gmail.com بیٛاکھ ایڈرس چھُ ddk.srinagar@yahoo.com أتھۍ سۭتۍ ووت دوستو أزیُک پروگرام ییٚتہِ اَنٛد اِنشاءاللہ سپدو تُہنٛدِس خدمتس منٛز آینٛدٕ پروگرام ہٮ۪تھ بیٚیہِ حٲضِر توٚتانۍ ٲسِن اِجازت السلام علیکُم